ییٚمۍ کٲنٛسہِ بدلٲوِتھ۔ پرٛٮ۪تھ أکِس ووت جناب زینب کُبریٰ۔ اگر آمٕتۍ چھِو، واریاہ حق ادا کوٚروٕ تۄہہِ یَتھ محرمس تہٕ صفرس، مگر أمۍ سُنٛد چھُ واریاہ حق۔ دٲدۍ آسنو، دگ آسیو، مےٚ ووٚنوٕ تۄہہِ صرف بہٕ پَرٕ ژور وَنہٕ، مگر تُہۍ دِیِو صاف۔ اَسہِ کَس جناب زینبس چھُ اَسہِ وَدُن؟ کَس جناب زینبس چھُ وَدُن عزادارو؟ ییٚمۍ بایَن ووٚن، ییٚمۍ بابس ووٚن، ییٚمۍ بیٚنہِ ووٚن، ییٚمۍ کربلاہس ووٚن، ییٚمۍ کوفس ووٚن، ییٚمۍ شامس ووٚن، بالخصوص ییٚمۍ وٲنۍ وانٕکۍ اَرٕ سَرٕ وٕچھ، ییٚمۍ وٲنۍ وانٕکۍ وٕچھ۔ زینب کبریٰ سلام اللہ علیہا سٕنٛدِ بے کس۔ جناب زینب۔ حضرت عباسس مگر ذہنس منٛز تھٲیزیو جناب، کیٛازِ اَتھ چھُ حق ادا کرُن۔ حق چھُنہ ادا کرُن۔ واریاہو بٮ۪مار دارو چھِ یِم دعا کوٚرمُت۔ خۄدایا، قسم چھُ جناب زینب۔ اَسہِ کۭژاہ اُمید چھِ ییٚمہِ دٲیرٕ منٛز۔ سانٮ۪ن بٮ۪مارن کر شفایہِ کُلیہ عطا۔ سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر پننہِ لطفہٕ کرم۔ کٔژ چھِ؟ نفر وُہے اگر أسۍ چھِ، مگر جناب زینبس ودنہٕ خٲطرٕ چھِ کٔرمٕژ۔ اگر ودو تہٕ پٔزۍ پٲٹھۍ ودو، تو دارن۔ جناب زینب سٕنٛدِ قٲتل ژھٮ۪نہٕ گٲمٕتۍ۔ یِم یَتھ مجلِس اندر چھِ جناب زینب سٕنٛدِ ناوٕ ودن باقی دیٖزیو۔ آسمان وان وان۔ دۄکھلن جناب زینب باین۔ نہ حظ، تُلِو نَرِ، تُلِو نَرِ۔ تۄہہِ ما چھو یاد یِم مرثی کَرٕنۍ؟ تۄہہِ چھو نا یاد؟ تُلِو نَرِ، نَرِ کٔرِو نٮ۪بر۔ باین لیلہٕ۔ جناب زینب باین۔ کیٛاہ چھُ صاحب کتاب وَنان؟ اگر تۄہہِ ساسہِ لَٹہِ مرثی بوٗزُو، اَمیُک مطلب گوٚو، اَسہِ گوٚو سورُے ؤنِتھ۔ نہ، یَتھ ونٛدَس چھُ وَدُن۔ کَتھ ونٛدَس؟ تَسٕنٛدِس وَدنَس حِساب کٲنٛسہِ دیُت۔ تسٕنٛدِس ودنس کٲنٛسہِ دیُت۔ مےٚ ووٚن بِلکُل، وقت چھُ واریاہ کم، وقت چھُ دامنگیٖر، دۄن بُزرگن چھُ مےٚ پتہٕ مسلہٕ۔ حالانکہ یِم چھِ بیٚکِس جایہِ گژھان، بہٕ کرٕ بِلکُل احتِساب۔ بہٕ کرٕ بیٚیہِ، کیازِ یِہٕنٛز مرثی گٔے میانہِ مرثی پرنہِ۔ بُزرگ ییٚلہِ مرثی پران، یِمے چھِ مرثی۔ کیٛاہ وَنان جناب زینب؟ سۄ دَپان پانو بہٕ وَدٕ ہا تھر دِتھ۔ مسافری چٲنی بایو بہٕ پھِرٕ ہا۔ تھر دِتھ۔ شاید ما وَنہِ یِتھ پٲٹھۍ، میٛانیو وطن والیو، یِمو سٲنیو یارو انصارو، مےٚ نا اوس نہٕ تُہۍ کٔرِو نا پننہِ پننہِ جایہِ تیٚلہِ۔ آیو، مےٚ کَتہِ تماشک بیٚنہِ۔ یِمن جناب زینب یاد آیہِ۔ مولانا یہِ حضرت زینبس۔ ہے، لیلا کرو حضرت زینب سٕنٛدِس بٲے بوجس۔ کِتھ پٲٹھۍ ودان جناب زینب؟ بہٕ ودٕ ہا تھر دِتھ دے۔ امام حسین کٔرِو۔ مگر پرنہٕ پٲٹھۍ۔ او جناب زینب، عزادارو، اوس بیٚنہِ، 18 وارِ ہٕنٛز بیٚنہِ۔ کانٛہہ بوے چھُنہٕ سُہ، یُس نہٕ رٲضی گوٚو۔ پرٛٮ۪تھ بٲیِس ووتُم جُدا جُدا۔ پرٛٮ۪تھ بٲیِس دیُتُن وقت۔ البتہ دوستدارو، البتہ یِتھ پٲٹھۍ چرارن معصوٗمن تھی ووٚدُن نہٕ بَڑِ۔ زانٛہہ دیُتُن نہٕ معصوٗمن تہِ حرد کرنہٕ۔ آرامس آسان، حضرت زینب ٲس باکھ ترٛاوان۔ یہِ گِل ٲس مُژران۔ پتہٕ ٲس باین سۭتۍ پنُن یِم سِر کران۔ اللہ اکبر۔ ودان قیامس تانۍ وداے مالہِ۔ مسافر گامُت بیٚنہِ لٲگِو۔ جوانو، ییٚتہِ کۭتیاہ چھِ؟ 20 نفر تہِ چھِنہ أسۍ، 30 نفر تہِ چھِنہ ییٚتہِ۔ ییٚلہِ مِصرٕ مۄکلٲیِو، پرٛٮ۪تھ جوانس کورِ مٲلِس چھُ قسم حضرت زینب۔ بڑِ یاد پٲوۍزیون جناب زینب تہٕ بڑِ دیٖزِ ودن باکھ۔ یہِ ودن باکھ سوزو شام۔ جناب زینبس چھُنہ یتھ کوٚرمُت چھُنہ تٔمۍ سٕنٛدِ ناوٕ۔ یہِ حض حضرت زینب ناراض تہٕ سٲری کٔرۍزیون ناراض جناب زینب۔ یِتھ پٲٹھۍ ترٛٲیِو باکھ پتہٕ رہا۔ کوٗتاہ ووٚدُن عزادٲری کٔرِتھ۔ خدا کٔرِنۍ یِمن جوانن ہٕنٛدۍ نیاز قبوٗل۔ رسنس پرہاوٲیِتھ، رسنس پرہاوٲیِتھ، رسنس پرہاوٲیِتھ۔ پتہٕ کیٛاہ کرِ ہے؟ لیلہٕ کرِ ہے باین۔ مےٚ چھُنہٕ باسان اَسہِ پَزَن وۄنۍ بِہِتھ لیلہٕ کرٕنۍ۔ أسۍ تہِ کرو وۄنۍ لیلہٕ جناب زینب سٕنٛدِ ناوٕ۔ شہیٖدن ہٕنٛدِ ناوٕ۔ بوٗزِو، بوٗزِو، بوٗزِو۔ وۄنۍ کیٛاہ چھِ کران حضرت؟ بہٕ وَنہٕ ہا لوٚت لوٚت، وَنہٕ ہا پانہٕ۔ بہٕ وَنہٕ لوٚت لوٚت پانہٕ۔ تُہۍ ؤنِو۔ کیٛاہ چھِ وَنان؟ لول چھُم آمُت۔ لول چھُم آمُت۔ حساب چھِم گژھان شرابہٕ جگر۔ اور ہم دٮ۪دِ ہٕنٛدۍ پٲٹھۍ میانہِ پانہٕ، میانہِ پانہٕ، میانہِ پانہٕ، میانہِ دٮ۪دِ ہُنٛد حال کیٛاہ اوس؟ سۄ تھٔچِم مزارن۔